اللہ تھٲیِن سلامت یِمن جوانن، یِم آز سبیٖلہٕ لاگان چھِ۔ کران کیٛاہ چھِ تِم؟ ترٛیش دِوان، گرم چھُ۔ یُس اورٕ یی، ہٕنٛہ چھےٚ ترٛیشہِ تام۔ تشنہٕ چھُ اِنسان چیٚیہِ ترٛیش۔ بیٚیہِ ما چھُ کِہیٖنۍ؟ یہِ چھِ سبقِ زندگی سٲنۍ۔ یہِ چھُ طریٖقہٕ شِیَن ہُنٛد۔ ترٛیش چیٚیہِ۔ أمِس چھِ کانٛہہ پرٛژھان، "گوٚبریا، یَتھ گرمَس منٛز ژٕ کیٛازِ نیٚبرٕ کَنہِ بِہِتھ؟ بِہزِ ہا أنٛدرٕ کَنہِ۔" ہیٚکہِ نا أمِس کانٛہہ تہِ ؤنِتھ؟ أمِس لۄکٹِس بَچَس، یُس دۄہَس چھُ آسان تاپَس بِہِتھ، پَتہٕ آسان یِم گِلاس ہٮ۪تھ، اورٕ یی کانٛہہ، یہِ چیٚیہِ آب۔ أمِس چھُ کانٛہہ وَنان، "گوٚبریا، اَسہِ تہِ اگر نہٕ روزی ووزی آسہِ ہا، أسۍ تہِ ہا بیٚہمو گَرِ۔ تاپہٕ کرٛایہِ منٛز کیٛازِ؟ ژٕ کیٛازِ درٛامُت؟ ژٕ کیٛازِ دِوان ترٛیش؟ گَرِ بِہِتھ۔" دَپان، "علی اصغر مورُکھ نا ترٛیشہِ ہُنٛد۔" یہِ چھُ پیغام۔ یِم چھِ یِمن